شبیر اتو دم گوم ہارٹس تہ کیا ہووے سان نیبر کین کانی اتھا بوتھے اتو تھاون ڈائیلاگ مارن اتو اینو یہ مول جون گش پولیس اسٹیشن اس کیا ہوگا یور مول گچے پولیس اسٹیشنس کسے تم سے چھ چمے یت پت می لگے زول می گڈ نائٹ دوا سوئی گو بے خود اس گس پولیسس کیس کرنے گیو کروا کیس گیو خوش یہ گھو وی خوش یا سینٹرل جیل نن کی ہربل پانچن دون خوش گھو ہتے تتہ کس اس اہائے ونکن ہرود ساری یہ سا یہ ٹونٹ والن دان لون اچھ لجم یہ لڑائی ہاں اڑ آن ٹونٹ والن پنس پنس کارس تم تیل ٹیچرس ڈے آج تم توڑ گم گوی کیا تم پلس وال ٹیچرس ڈے یس کیا کر مکلو اس ہرود ورد وٹو ژوٗنٛٹ چھِ پیٚوان ؤسۍ أسۍ وَٹو یِم ژوٗنٛٹھۍ ووٗنٛٹھۍ سٲری ژوٗنٛٹھۍ پھٔلۍ ووٗنٛٹھۍ پھٔلۍ سوزہو بیٚہُن بیٚہمو ژوٗنٛٹھۍ پھٔلۍ ووٗنٛٹھۍ پھٔلۍ وَٹو پَتہٕ چھُنا بنٛد پَتہٕ کَرو کٲم والو اکھ أکِس رَس بِہتھٕے چھُ روحی یہِ ہسا یہِ وَنٛدَس چھُ بِہتھٕے کھیٚمو چَمو اورٕ ما یہِ ہسا یہِ تھکو کَرو تہِ کِہیٖنۍ آسو لَڑٲے ژوٗن مقدمس سۭتۍ چھُس بہٕ وعدٕ کرنومُت تتٮ۪ن دوٚپُن یہِ ہسا یہِ ییٚتہِ نسا یہِ ترایہِ ہن پگاہ ژٕ ما چھُکھ بیکل گوٚمُت مےٚ دیُت قبیٖلس لَتھ مکانے پالس تیٚلہِ کَرو کٲم بٔتھِو نیٖرِو کامہِ چانہِ موٗجوٗب باغس منٛز نتہٕ چھی نہٕ مےٚ مجبوٗر شبیٖر احمد مےٚ ؤنۍ تو یہِ لگہِ گِران اتھ کیاہ پتہٕ بٔڑۍ بب چون گِران گوٚو سُہ یتھ اکھ ٹیچ آسہِ بوٗزتھا شبیٖر احمد مےٚ ؤنۍ تو اگر کُلیو پٮ۪ٹھ والو تِم تہِ گٔے گِران تِم کِتھ گِران گٔے گِران گوٚو یُس ؤسۍ پے یتھ ٹیچ اکھ آسہِ بوٗزتھا مےٚ ما چھِ پتہ تِمو والیا گۄڈٕ ہیٚنے دٕنن دِیکھ تہٕ اَدٕ وٹے گِران بہٕ دِمے ژوٗنٛٹھ ژےٚ اکھ نَمبر ژھٲنڈِتھ ژٕ ہیٚکھا جٔمِس منٛز گریڈ ترٲوِتھ آواز کیاہ چھے محلہٕ وُزنٲوٕتھ یپٲرۍ ییٖژ نہٕ کٲم چھےٚ کران گرِ بِہِتھ آرام سان مٲلۍ پتھرن دۄن مِنٹن تہِ بہتھٕے چھُے نہٕ لگان بہتھٕے چھُ ییٚتہِ بِہُن مَرُن نہ چھُے تُلِو صُبحن کٔڑِو شیٚیہِ بَجہِ
مول چھ تھاون دونے ترے الارام بوتا دونے کانتی بگر کتھے چھ کرن مگر شبیر احمد تہندی گھر کام کیا گو ییل کھیون گو کام کیاز گئی نہ یہ گئی کام کیا گو کامی نہیں رشتہ دار مین کرنی مکلے سی وٹس باغس منچ کام کرنے یہ گیون بیچے پائی کیا ون تو گڑ بوز کا کیا ون دپن گران وال بو پٹھے ا دیم بو کولس دنن ها ایمس یل شوبو یس یتی نظر مینن جامن کیا کورن مینن ون کیا ون ونس کیا کوت وایت بو ووٹو یتی اس وتی اتا کیا گو وچ بڑا میمی تے کیا گو وے کو ہری گو وٹن وٹن کیا ہجت یو کن بوس وہن کولین وٹو تو گران یو تو سمیو ات کوتا سمے می کیا گان نیو گان تنی ما کی مائی چیا پتا مے ہا چھ پتا توئی چھو یم گران وٹن تہ کنن رات اس یہ یس یہ واج اس یمس لاگت سکر یمس نے واجی نو کوس واج اس لاگ ا تو شبیرا وشتا ہات تھاون لاگت یمس واج ا تو وشتا ا تو یم سوس کھاندرچ واج کیا کتن کھاندرچ اس یمس ٹاک واج یم چھ رات ڈیزائنی واج انے کنس چینج نو ڈیزائن ا تا سے پھنسی واج تہ چینج ا تا کتن نو کوس چینج سائی پان اوسک رات تام کھراو ہت پکن یہ بوٹ کدی نو چھ یہ سپورٹس بوٹ کدی نو چھ کیا کورس کیا بڑا میمی اس کیا گھر نہیں ہے لڑائی ژوو ونس مز ویر ٹر فلحال کام یہ ٹرائن باو صحیح ٹر ٹرائن ٹرائن اوا ٹھیک کام گران وٹ وین والو ژونٹ کلو گو اس کنو ٹائم دیو کو نیرن ٹرائز نیرن دشتی ٹرائز داک ما دس ایس بانہ کی ہجا ہتا رونی رونی یل تل گے می خاندان پی ا جی او نیرمن ہتا رے فون چھ کرن تو مس کال چھ کوستن اجے دیوان ہتا جنہ خاندان کی چھ زچی زن چھ یہ کھو کھو کمپیر پان وزن خاندارن کیا یا ہاون تو باون لایا امس کیا سو میک اپ کرننگ دے اسی میک اپ خاندارن اونی کی میں این سی کیا وشو دے گرین کی بولن ہم سرائی کیا چھپ یا شیڈو چھائی شیش بھائی رات لاتن تو مستے زنا چھائی لڑائی ہو چھن چون کیا خاص کولس پکی خاص کولس کھچ نا ہتا خاص کولس جوان کل اخ ٹونٹ چھ یہ ریٹ روپیس دہ لچھ دہ شیبیا تمہ سات ووٚن مے دوا دتو ٹائمس ژیل چکرن اوسک پھیرن اخ ژونٹ چھ ٹنگ کل ات کیا ژونٹ آسن بوزن کیا میچ میون مہنو بوزتا امس سی زنان چھکا امس سی ریٹ سات ہتھ دہس سات روپیے لائی نہ یہ ریاض دہس وردی چلان پہ بت دن تھی بتس پہ پنس زراعتس بہس ویر ناگس کوچ بوزت ویر ناگ نا سہش ناگ کن ٹٹی یہ کیا کلس کھسیت کیا جے کنے کھجے جو چھٹا کٹا سسا گئے 15 دوہس میں پت پت زان پا پیمس کرن بیچ ہا جس یا 15 دوہس گئے اس پت پت ان کس بجے 12 می دی گڈ 5 کم 5 5 نہ کر تھی کی 12 بجے ٹائم کرو نہ زائے ہتا کو سٹی کور ٹائم دیس مالک چھ لگا یہ میں تو تو چھ مال پر لا بو چھ می ون چھڑ دی لگا دیس نہ نہ بو بو چھ نیر نہ سا ہے نہ لگا پانس گانے چپل دی پانس لفظ
ژپل دی پونس گن کر ول صحیح گن تول نیر وے نیر نیر بے ساتھ دی وے نیر دبا یپ گوی کے چا ٹاٹھو یا وا گن تو کور کیا ہے آ کور کیا ہے اتا کور کے چا لو گت نا ٹائم کھوت نا یتھس ٹینشنس مست ترو تھا چا فون یلا ہا کم تو موبائل یلا ایک چھنا گیون چھنا چلا بند ہڑا گیون وچ اے ہتا اس کت مصیبت اس لگ ہے اے سانے رات سان گیون اس ہے وچ تھا وچ تھا اے تو ماون بی نے وچ تھا اے کام کریو یہ جینی میں ایمان کھو تو ہت سچ سچ انا مستانی